ؤتِو، ؤتِو جلدی۔ جلدی مۄکلٲیِو پروٹیسٹ، ییٚتہِ چھُ شیٖن وسان۔ انصاف کرو، انصاف کرو۔ انصاف کرو، انصاف کرو۔ انصاف کرو، انصاف کرو۔ انصاف کرو۔ ایڈمنسٹریشن زندہ باد۔ ڈسٹرکٹ ایڈمنسٹریشن زندہ باد۔ انصاف کرو، انصاف کرو۔ انصاف کرو، انصاف کرو۔ مزدور انصاف، انصاف کرو۔ انصاف۔ میٖر سر، صدر کُٹھ بالا۔ حضرت، اَسہِ گوٚو 2009 پٮ۪ٹھ اَسہِ لڑان اَتھ، دَپان ٲسۍ أسۍ کَرو نہٕ، اَسہِ کوٚڑ گورنمنٹَن آرڈر کہِ سپریم کورٹَن چھُ اَتھ آرڈر کوٚڑمُت، تاکہِ یہِ کار کٔرِو سا تُہۍ بنٛد۔ یہِ چھُ اَسہِ تۄہہِ پَتہ وارٕ کارٕ سارنٕے اِنشاءاللہ کہِ ییٚتہِ چھُ وٕنکیٚنَس سیٚکھ تہِ بنٛد، باجر تہِ بنٛد، ہر کانٛہہ آیٹم چھُ بنٛد۔ مگر یُس اَسہِ یہِ خانہِ کوری آسہٕ، یِمن کورین منٛز ٲسۍ أسۍ یِم ٹِپر کٔرمٕتۍ، یِمن زن گورنمنٹُک لون چھُ، واریاہ کینٛہہ لون، یِمن زن سُہ یِمن 2009 پٮ۪ٹھ ہیوٚک نقدِ وٲلِتھ کینٛہہ، تاکہِ یُس زن یہِ سٲنۍ فیملی چھِ اَتہِ نَسن، 127 کوری چھِ یِم، یِمن منٛز چھِ أسۍ 10 10 نفر، 15 15 نفر کٲم کران۔ یِہُنٛد عیال چھُ اَتھ سۭتۍ۔ پتہٕ کٔر اَسہِ کاروٲیی، اَسہِ تھٲے یَتھ نفر زٕ ترٛےٚ نفر بُتھِ، یِم کہِ زن یِمو اَتھ قانوٗنی کاروٲیی مُتعلق کٔر کٲم۔ یہِ دیُت اَسہِ ہائی کورٹن آرڈر کہِ تۄہہِ ہسا دِمو أسۍ 50 کنال لینڈ، بیٚکِس جایہِ کرو ایڈِفاے تہٕ تُہۍ کٔرِو تَتھ سۭتۍ کٲم۔ پتہٕ ییٚمہِ ساتہٕ أسۍ اوترٕ گٔے تَتہِ نَسن، اَسہِ لٲج تَتَتھ کٲم۔ حالانکہ پُلیٖسُک چھُس بہٕ واریاہ شُکُر گُزار، اَسہِ اوس SHO صٲب تَتہِ نَسن، اَسہِ ٲسۍ واریاہ تِم، زالجی ہُنٛد تہِ چھُس بہٕ واریاہ شُکُر گُزار، تِم آے، تِمو ژٔٹ رایلٹی۔ تہٕ تاکہِ تَتہِ چھِ وۄنۍ کینٛہہ افراد تِم یِم زَن تَتھ منٛز تھوڑا مداخلت چھِ کَران۔ بس یُتُے چھُ اَسہِ گُزٲرِش کہِ یہِ گٔژھ LG ایڈمنسٹریشنَس تانٮ۪تھ واتٕنۍ کہِ اَسہِ گوٚژھ اَتھ راحت واتُن۔ اَسہِ گوٚژھ جناب اَتہِ نَسن کٲم دِنۍ کرنہٕ، کیازِ اگر اَسہِ ہائی کورٹن آرڈر دیُت تہٕ اَسہِ کیازِ چھِنہٕ دِوان کٲم کرنہٕ، کیٛاہ وجہ چھُ یہِ؟ مقصد تَتہِ چھِ کینٛہہ افراد چھِ تِم یِم زَن اَتھ رُکاوٹ چھِ ترٛاوان۔ اَسہِ کٔر اوترٕ اَکھ دۄہ تَتہِ نَسن کٲم، تَتھ منٛز ییٚلہِ کہِ زَن اَسہِ تَتھ ٹِپر کینٛہہ بٔرۍ تہِ، رایلٹی ژھیٚنۍ، وۄنۍ چھِ اَسہِ کینٛہہ افراد تَتھ وَنان، نہ سا، أسۍ دِمو نہٕ ییٚتہِ تَتھ کرنہٕ کینٛہہ۔ تہٕ نہ، اَسہِ اوس پُلیٖس سَر اوس اَسہِ تَمہِ ساتہٕ تَتہِ نَسن، تِم روٗدۍ تَتہِ نَسن، تَمہِ پَتہٕ گوٚو یہِ پَتہٕ مسلہٕ۔ نہ، پَتہٕ گٔے نہٕ أسۍ سَر بیٚیہِ حظ۔ وۄنۍ چھِ أسۍ یَژھان کہِ یہِ گوٚژھ LG ایڈمنسٹریشنَس تانٮ۪تھ یہِ کہانی واتٕنۍ کہِ اگر اَسہِ قانوٗنی طور یہِ الاٹ گوٚو، تہٕ اَسہِ کیٛازِ چھِنہٕ کٲم یِوان کرنہٕ، اَسہِ کیٛازِ چھِ اَتھ پابنٛدی گژھان؟ بس یُتُے چھُ سَر گُزٲرِش۔ جناب، مےٚ چھُ ناو پرویز احمد کُچھے۔ جناب، أسۍ چھِ صفا پورہ گاندربل پٮ۪ٹھ آمٕتۍ۔ أسۍ گٔے مجبوٗر آز یوٚتَتھ پریس کالونی منٛز یِنہٕ خٲطرٕ اَمہِ موٗجوٗب کہِ اَسہِ کٔرٕکھ 2009 پٮ۪ٹھ چھِ أسۍ سفر۔ أسۍ کٔرۍ گورمنٹن ریہبلِٹیٹ آنریبل ہائی کورٹ ڈائریکشنس پٮ۪ٹھ، مگر کینٛہہ لُکھ، کینٛہہ افراد یِمو سٹیٹ لینڈس پٮ۪ٹھ قبضہٕ چھُ کوٚرمُت، تِم چھِنہٕ اَسہِ دِوان کٲم کرنہٕ کینٛہہ۔ اَکہِ پھِرِ اکھ دۄہ دِتُکھ اَسہِ کرنہٕ، سون عیال چھُ مران، سٲنۍ بچہِ چھِ سکوٗلو منٛز یِوان نٮ۪بر کڑنہٕ۔ اَسہِ سۭتۍ کٔرتو انصاف LG صٲب، سون بوٗزتو، اَسہِ بے سہارن ہُنٛد سون بوٗزتو۔ أسۍ گٔے وٕنکیٚنَس یَتھ شیٖنَس تہٕ روٗدَس منٛز مجبوٗر یَتھ پریس کالونی منٛز اَمہِ خٲطرٕ یِنہٕ خٲطرٕ کہِ اَسہِ سۭتۍ کٔرتو انصاف۔